کتنا دلیر ہے ہمارا لیڈر، شیروں کا شیر ہے ہمارا لیڈر۔ نہ حظ MLA صٲب، نہ حظ MLA صٲب۔ لوٚگ سیا ؤنِتھ، لوٚگ سیا ؤنِتھ۔ اَوَے دَپان گژھِ آسُن ہمسایہِ گِری منٛزٕے MLA پَنُن۔ تُہنٛدی خٲطرٕ بنیوس، تُہنٛدی خٲطرٕ بنیوس۔ مےٚ چھُ باسان، أمِس چھُ کۄس تام کٲم گٔمٕژ پانَے، أمۍ لوٚد مےٚ ذِمہٕ۔ اَدٕ نہ، بہٕ اوسُس چانی خٲطرٕ، مےٚ کٔر چانہِ موٗجوٗب یہِ، مےٚ کٔر چانہِ موٗجوٗب۔ نہ حظ کَرٮ۪کھ نہ۔ نہ، وۄنۍ کَرُن چھُ۔ حق چھُ ہمساے۔ تَمہِ ساتہٕ ژےٚ ووٹ چھُ ترٛوومُت۔ بہٕ چھُس دَپان، مےٚ چھِ بٕڈٕ موج۔ سۄ نِیَم توٚت تہٕ پیدل، مےٚ دوٚپ، نہ ووٹ ترٛاو أمۍ سٕے۔ وۄنۍ ٲس نا میانہِ خٲطرٕ ییٖژاہن بٔڑ کَتھ۔ چھا کِنہٕ نہٕ؟ وۄنۍ ٲس یہِ میانہِ خٲطرٕ بٔڑ کَتھ۔ عرض چھُم۔ کیٛاہ؟ عرض رَژھ کھنٛڈ، زیادٕ نہٕ۔ نہ، ہتہٕ حُکُم کر۔ ژےٚ چھے پَیی، ژےٚ چھے پَیی، بہٕ چھُس گریوس۔ چھُسا کِنہٕ نہٕ؟ آ، سیوٚدُے کَتھ۔ چھُسا گریوس کِنہٕ نہٕ؟ یہِ چھے ژےٚ پانَس پَے۔ چھُکھ، چھُکھ۔ مےٚ چھِ یِمَن ژوٗنٛٹھۍ پھَلٮ۪ن، ووٗنٛٹھۍ پھَلٮ۪ن، دان پھَلٮ۪ن، ٹنٛگ پھَلٮ۪ن پٮ۪ٹھ پَنُن گُزار نیران۔ نہ، سیوٚدُے کَتھا، سیوٚدُے کَتھا، اَہَن۔ ؤریُک خرچہٕ چھُ أتھۍ پٮ۪ٹھ۔ أتھۍ پٮ۪ٹھ، أتھۍ پٮ۪ٹھ چھُ ہاے۔ اوترٕ کٔرٕم کٲم، یِم ژوٗنٛٹھۍ زٕ وٲلِم سوٗزُم گٲڑۍ۔ کیٛاہ سوٗزُم گٲڑۍ؟ سۄ پھسے گٲڑی وَتہِ منٛز۔ وۄنۍ گٔے 5-8 دۄہ، تِم ہوٚژے ژوٗنٛٹھی، تِم گٔے خراب۔ وۄنۍ چھُس بہٕ دَپان، وۄنۍ چھُ ییٚتَس MLA صٲب پَنُن، اگر مےٚ وۄنۍ تھوڑا بہت تَتھ معاوضہٕ میلہِ ہا، سۄ گٔیے تُہٕنٛز مہربٲنی۔ کَتھ؟ یِمنٕے حظ ژوٗنٛٹھٮ۪ن۔ اَسہِ ما چلن؟ معاوضہٕ ما چلہِ؟ نہ، معاوضہٕ کیٛازِ چلہِ نہٕ؟ اَسہِ ما چلہِ؟ نہ حظ، ژےٚ ووٚنُتھ تَمہِ دۄہ سورُے کینٛہہ چلہِ نہ حظ۔ ییٚلہِ برونٛٹھ اوس آسان MLA، تٔمۍ سٕنٛدِس دستخطس پٮ۪ٹھٕے ٲسۍ نوکری ٲسۍ لگان۔ وۄنۍ چلہِ نا ییٖژہن رۄپیہِ لَچھ؟ سٲنِس دستخطس پٮ۪ٹھ ہیٚکن نوکری نِش کٔڑِتھ۔ نہ حظ، کیٛاہ چھُو وَنان؟ تۄہہِ سرکار پَنٕنۍ چھو؟ نہ حظ، کِژھ؟ کِژھ؟ مےٚ کرناو تہٕ قسم۔ مےٚ کرناو تہٕ قسم۔ بہٕ چھُس دَپان، ژٕ گژھ ژھانٛڈنہِ، اگر وۄنۍ کُنہِ جایہِ میلیوٕے نا معاوضہٕ، مہربٲنی کَرِہَکھ، مےٚ تہِ پرٛژھِ یَتھ باغس۔ اَسہِ نہ حظ روٗد نہٕ ویلیوٗوٕے۔ اَسہِ بَنٲیِکھ تِم یَزار چھِ پَتہٕ گۄڈو بۄن، بِلکُل۔ یِم تِم لِتھَن ٲسۍ، تِمَے یَزار بَنے اَسہِ۔ أسۍ چھِ لِتھَن، أسۍ چھِ لِتھَن۔ MLA گرٕ پَتہٕ گرٕ، مگر ویلیوٗ نہٕ کٲنٛسہِ۔ تیٚلہِ کَتھ چُنُتھ ژےٚ تَمہِ دۄہ پَنُن پان؟ اَسہِ دیُتُتھ نا، أسۍ تھٲیِتھ نا ژےٚ دھوکَس منٛز، بہٕ کَرٕ تۄہہِ موٗجوٗب ہُہ تہٕ بہٕ کَرٕ تۄہہِ موٗجوٗب یہِ۔ مےٚ ٲس نا پَے کہِ مےٚ ما چَلہِ۔ مےٚ دوٚپ، اَسہِ ما دِن یِم سٹیٹ ہُڈ واپَس۔ اَسہِ ما دِتکھٕے۔ دیُتہی نا، دیُتہی نا۔ وۄنۍ ژےٚ پٮ۪ٹھ چھَنہٕ مےٚ تیٚلہِ کانٛہہ آش تھاوٕنۍ۔ اِنشاء اللہ، وۄنۍ ژھٕنُس بَلاے، بیٚیہِ ؤری کَتہِ ترٛاوَے ووٹ؟ ژھٕنُس بَلاے، یہِ ٲس اوٚتُے تام۔ بیٚیہِ ؤری اگر نہٕ ترٛاوَکھ 5 وُہٕرۍ ترٛٲوِتھ، کیٛازِ أسۍ وۄتھو 5 وُہٕرۍ، بیٚیہِ ؤری وۄتھن میٛٲنۍ دُشمَن تہٕ اَسے وۄنۍ 5 ؤری۔ مگر پوٚز تہِ اوس ہتا پوٚز تہِ اوس، پرٛٲنۍ MLA ٲسۍ دستخط دِوان کٔرِتھ۔ تِم لاگہِ ہن اِنسانَس جٔج أتھی، اَتھ چھَنہٕ کَتھٕے، یِم لۄکٕٹۍ وۄکٕٹۍ پوسٹ، تِم ٲسۍ ترٛےٚ سٹار دِوان گَری، رٔٹِو لوگُکھ SHO۔ مےٚ چھُنہٕ تَران فِکری، أزِکۍ یِم MLA أسۍ کیٛاہ تاونَس لٲگِکھ، أسۍ کَتھ تاونَس لٲگِکھ، سانہِ سۭتۍ ہیٚکن نہٕ کٲنٛسہِ کٔڑِتھ تہٕ لاگنٕچ چھَنہٕ کَتھٕے۔ أسۍ لٔگۍ یُتُے، أسۍ روٗدۍ یُتُے، وۄنۍ چھِ اَسہِ نریگا کامٮ۪ن تھاوٕنۍ نظر۔ نہ، یَتھ ہا ووٚتھ پھَکھ، یَتھ ہا ووٚتھ پھَکھ کٔشیٖرِ، یَتھ ووٚتھ پھَکھ۔ نہ، ژےٚ کیٛاہ ٲسی غلط؟ یُس اَسہِ پٮ۪ٹھٕ تہِ چھُنہ CM، تٔمۍ تہِ کوٚر نہٕ کینٛہہ۔ بٔلۍ وۄنۍ چھِ لُکہٕ ہٕنٛدۍ پٮ۪وان وَنٕنۍ، لُکہٕ پامہِ پٮ۪وان وَنُن، ہے، اَتھ چھِ اَسہِ سختی، اَتھ چھِ اَسہِ، ہَتہ تٔمِس کۄس سختی؟ ییٚلہِ سختی آسہِ، ڈایپر لٲگِن، سختی کۄس سختی آیَس؟ السلام علیکم، السلام۔ وعلیکم، ہتا فاروق، ہتا ٹھیٖک، یَژھان گَرِ چھا خٲرٕے؟ شُکُر رۄبَس کُن، شُکُر رۄبَس۔ بیٚیہِ اَصٕل پٲٹھی؟ سٮ۪ٹھاہ اُمید ہسا ٲس مےٚ ژےٚ نِش۔ مےٚ ووٚن تِمن گری تھٮ۪کنٲیِتھ، مےٚ دوٚپُس کٲم گٔے۔ اچھا۔ کیٛاہ؟ اُمید۔ نہ حظ، دوٚپمَے پَژھ ہسا۔ اچھا، کَتہِ چھے پَژھ؟ دوٚپمَے، یہِ حظ یہِ، مطلب، باسان چھُ میٛٲنۍ کٲم گٔے۔ کوٚت؟ ہے، گٔے۔ گٔے، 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 سۄ گٔے۔ نیرٕ تیٚلہِ بہٕ۔ رۄبَس حوالہٕ، کٲم کیٛاہ ٲس؟ کٲم کیٛاہ ٲس؟ نہ، مےٚ نَے پانہٕ پَے۔ ژےٚ مےٚ مٔشرٲوٕتھ، ژےٚ مےٚ مٔشرٲوٕتھ۔ سُے اکھ۔ آ، کٲم ٲس، سُہ نِکہٕ چھُنہ بوٚڑ اکھ۔ سُہ چھُ بارہمولہ ڈیوٹی۔ رۄپیَس چھِ 250 تنخواہ۔ اہن حظ۔ سُہ کَرتن ٹرانسفر یوٚت تام، بس تیُتُے، تیُتُے۔ مہربٲنی، مہربٲنی۔ ہتا، یہِ نَے ہیٚکہِ نہٕ سون PM کٔرِتھ۔ کیٛازِ؟ اَسہِ کَتہِ چھِ؟ کیٛاہ؟ ٹرانسفر وانسفر۔ تیٚلہِ کیٛاہ چھُو تُہۍ؟ أسۍ کَتہِ؟ تُہۍ کیٛاہ چھُو؟ ڈرٛینَن نظر۔ بیٚیہِ؟ تَتھ ژٕ وَن مےٚ اَکھ چیٖز، وٕچھ، بہٕ چھُسے ژےٚ ہمسایہِ گٔری منٛز ییٚتہِ۔ یُس یہِ MLA چھُنہ، MLA، یہِ روٗدُے وۄنۍ سُہ پوسٹ۔ یِتھ کٔنۍ SP چھُنہ، تِتھَے کٔنۍ روٗدِ وۄنۍ MLA۔ وۄنۍ نہ چھُنہٕ MLA ہُہ ویلیوٗ، وۄنۍ چھُ MLA صٲب، وۄنۍ چھُ ہُہ تہٕ یہِ۔ نہ، نہ، نہ۔ وۄنۍ نہ چھُنہٕ ویلیوٗوٕے۔ کیٛاہ اوس ویلیوٗ؟ أسۍ نہ چھُنہٕ، أسۍ ہٮ۪کو نہٕ مُلٲزِم ڈٲلِتھ۔ ہُہ ڈالُن اوس سہلٕے، ہوٚتہِ کَڑُن، ہوٚتہِ لاگُن۔ مےٚ وَنیٛاو راتھ نٮ۪برٕ کَنہِ، یُس مےٚ یِم چوکہِ پٮ۪ٹھ چھِنہ، أمِس وَنیٛاو مےٚ، اَتٮ۪ن نیر نٮ۪بر، ییٚمٮ۪ن بیٚہہ، تَتھ پٮ۪ٹھ ژھٕنۍ تٔمۍ مےٚ ڈنٛڈٕ دَب زٕ۔ 3 مِنٹَن پرٛزنُس، دوٚپُن، ژٕ چھُکھٕے نہٕ MLA۔ تِم چوب، تِم چوب، تَتھ، ہا، خۄدایا، چوب، ہا۔ اَکھ چیٖز، ژٕ وَن تہٕ مےٚ اَکھ چیٖز، تُہٕنٛز یہِ پارٹی گٔے کامیاب، ٹھیٖک؟ کُل کٔشیٖرِ ترٛٲوِو تۄہہِ ووٹ، گۄڈٕ دوٚپوٕ سٹیٹ ہُڈ اَنو واپَس، تَپٲرۍ تہِ نہٕ کِہیٖنۍ، کٔرِوٕ وعدٕ تِم تہِ اَپُز۔ تیٚلہِ وَن ژٕ مےٚ اَکھ چیٖز، تُہۍ چھُوا پننہِ تنخواہ موٗجوٗب تیٚلہِ اَتٮ۪ن؟ تیٚلہِ یہِ سورُے خطا چھُ أمِس ٹوٗپِس۔ ٹوٗپِس۔ نہ، تٔمِس پیوٚوا ٹیوٗب ؤسِتھ، أسۍ لٲگِن نہ تاونَس۔ تٔمۍ کوٚر نا سُہ ٹیوٗب تَمہِ دۄہ، تَمہِ ٹوٗپِس ترٛٲے سُہ ووٹ، ترٛٲیِو أسۍ لٲگِن نہ تاونَس۔ بہٕ تہِ کَتہِ رَٹہٕ ہا منڈیٹ؟ مےٚ روٚٹ تَمی، مےٚ دوٚپ، أمۍ ییٚلہِ ٹیوٗب ترٛوو، مےٚ دوٚپ، بہٕ تہِ نِمہٕ پنٛچَرا مٲرِتھ۔ ییٚلہِ وۄنۍ تٔمۍ ٹیوٗب ترٛووُے، یہِ چھُ یارٕ۔ بہٕ وَنَے اَکھ کَتھ۔ دٔگنہِ گژھِ نہٕ مےٚ وۄنۍ یِکُن وَتھ ہاوٕنۍ کینٛہہ۔ دٔگنہِ گژھِ نہٕ وۄنۍ ژےٚ کُن تُکُن تہِ وَتھ راوٕنۍ۔ نہ، مےٚ تہِ نَے، مےٚ کوٚرُے بایکاٹ۔ نہ، بہٕ کَرٕ نہٕ وۄنۍ بہٕ اَتھ وۄنۍ الیکشن۔ نہ، یہِ ذلالت۔ ژٕ روٗزُکھ نہٕ تھۄکَن لایق۔ بہٕ چھُس دَپان، مےٚ کیُتھ عزت اوس گامَس منٛز؟ آز چھُ مےٚ تھۄکی ہورٕ تہِ، تھۄکی یورٕ تہِ، لیٚکھی یورٕ تہِ، لیٚکھی یورٕ۔ بِلکُل۔ MLA بننَس اگر یِہوٚے چھُ۔ نہ حظ، ییٚلہِ بہٕ وَنَے نا اَکھ کَتھ، یَنہٕ ژٕ بَنیوکھ، تَنہٕ ووتُے ژےٚ اَکُے پروگرام ٲسَس منٛز، ژےٚ چھُے زَن فِٹِنٛگ کٔرِتھ، چَلنٕے چھُنہٕ کینٛہہ، چَلنٕے چھُنہٕ۔ چلیو کیٛاہ؟ اگر مےٚ چَلہِ ہا، بہٕ لاگہٕ ہاکھ پَنٕنۍ زٕ گۄڈٕ۔ مےٚ نَے پَنٕنۍ زٕ تہِ لٲگۍ ہا۔ نہ، اَمیُک کٔرِو کَتھ، اَمِچ کٔرِو کَتھ۔ تیٚلہِ ٲس وۄنۍ چیٚٹۍ، تیٚلہِ ٲس وۄنۍ چیٚٹۍ، اَتھ منٛز وۄٹھ ژھٕنٕے أسۍ تہِ ژھٕنۍ۔ دوٚپ مےٚ نا، یہِ چھُ سورُے ٹوٗپۍ سۭتۍ، ٹوٗپۍ سۭتۍ خطا۔ ییٚلہِ ٹوٗپۍ سۭتۍ آسہِ زٔدۍ، ٹٲر کیٛاہ کَرِ؟ آ، یہِ کوٚر تٔمی ٹوٗپۍ۔ مگر اَکھ چیٖز وَنَے، تھۄکَن لایق روٗد نہٕ۔ یُس یورٕ یِوان، ژٕ پٔزۍ پٲٹھۍ چھُنہ وَنان، سُہ مٔنٛدِر کا گھنٹہ آسہِ بَنووُکھ سُے، اورٕ یِوان اَکھ ٹھِنۍ، بیٛاکھ ٹھِنۍ۔ چوبنٕے کِتھۍ تھٲیِکھ أسۍ، اَسہِ نا چھُنہٕ ویلیوٗ ییٚتہِ کٕہٕنۍ۔ أژِو، أژِو۔ السلام علیکم۔ MLA صٲب، وعلیکم السلام۔ ٹھیٖک، ژٕ کَتہِ یَژھ کٲلۍ اَصٕل پٲٹھۍ حظ۔ نہ حظ، بہٕ اوسُس ٲدی ییٚتہِ۔ اوس گوٚو نا MLA یعنی عادت۔ نہ، ژےٚ ووٚنُتھ ٲدۍ بہٕ یِمٕے نہٕ وۄنۍ یُکُن، ژھٕنہٕ بہٕ تھۄکھ۔ نہ حظ، کیٛاہ کَرو؟ اَکھ کَتھ وَنَے، کٲشُر قوم گوٚو برٛہمن قوم۔ ہاں، یوٗتاہ ژٕ، تیوٗتاہ بہٕ۔ آ، سیوٚدُے، اَسہِ نا بے شرمی کیٛاہ أڑی چھا؟ ژٕ تہِ مانَکھ نا؟ بہٕ تہِ مانَکھ کینٛہہ، بہٕ تہِ یِمہٕ کنٹِنیوٗ ژےٚ نِش۔ ہتا چایہِ موٗجوٗب ہٮ۪کہٕ بہٕ کینٛہہ تہِ کٔرِتھ، کینٛہہ تہِ کٔرِتھ، البتہ یِمو وَرٲے۔ کٕمو وَرٲے؟ کامو وَرٲے۔ کٲم اَکھ چھَم۔ زیادٕ چھَنہٕ بٔڑ، کینٛہہ۔ زیادٕ چھَنہٕ لۄکٕٹ، نہ کَرِکھا؟ نہ کَرٕ کیٛازِ نہٕ؟ ییٚلہِ آسہِ کَرٕنۍ لایق، کَرٕ کیٛازِ نہٕ؟ دانہِ چھُ پَپیومُت۔ سُہ چھُ لونُن۔ تَمہِ خٲطرٕ چھِ بِہٲرۍ زٕ ترٛےٚ ضروٗرت مےٚ۔ تہٕ چانہِ دٔسۍ ما بَنن یِم بِہٲرۍ؟ ہتا وۄتھ یا ترٛٹھ۔ نہ، بہٕ روٗدُس تھاوان بِہٲرۍ ژھانٛڈنَس۔ ہے، نہ حظ، تاوَن۔ ییٚلہِ نہٕ مےٚ کٲم ہیٚکہِ کٔرِتھ، ییٖژَن تہِ ہیٚکَکھ نہ کٔرِتھ۔ ژےٚ کیٛازِ، ژےٚ آسہِ نا نیٚبرِمِس MLA یَس سۭتۍ سلام علیکُم فونَس پٮ۪ٹھ۔ دَپَس، اَتہِ سوز۔ وۄنۍ کَرٕ بہٕ نِتِن گڈکٔریَس فون۔ نِتِن گڈکٔریَس وَنہٕ بہٕ، اَتہِ سوزُکھ بِہٲرۍ تہٕ وۄتھ یا ترٛٹھ۔ رۄپیَس 500 کھو۔ شامَن ژےٚ تہِ، چٲنی درِ دِمَے 2500 ژےٚ تہِ، بَس۔ ژےٚ چھُے باسان، یہِ کَرِ عبدالرشید غلط۔ 2500 ہو۔ چٲنی درِ دِمَے 2500۔ نیر تُر، بِہٲرۍ زٕ وٲتی چھِ۔ ہاں؟ بِہٲرۍ زٕ وٲتی۔ ضروٗر۔ اگر باسہِ۔ بھاے، خدمت خلقہٕ خٲطرے بَنیوس۔ بہٕ کَمہِ موٗجوٗب؟ اگر بِہِتھ کٔرِتھ اوسُے یی زِ ساتنہِ ہسا۔ تُل۔ نہ، وۄنۍ ہمساے گری ییٚتہِ۔ نہ، پتہٕ یِمہٕ بہٕ، نہ، مےٚ کۄس ہتا، مےٚ تہِ کۄس کٲم ہوٚتہِ، مےٚ تہِ کۄس ہو کٲم۔ تُل لگس، مگر ضروٗر أنۍ زٮ۪کھ یِم پنجٲبۍ۔ مےٚ کُس سُہ توٚمُل ژھٹُن ییٚتہِ، نہ بھاے، پانہٕ بِہِتھٕے، مےٚ باسان ژھٕن بہٕ پانسٕے کرٛہِنۍ روغن کٔرِتھ گژھٕ بہٕ أمِس۔ مگر میانہِ خۄدایا، پٔزۍ پٲٹھۍ چھُکھ ژٕ عزت دِوان وول تہٕ عزت نِوان وول تہِ۔ ژےٚ کوتاہ عزت اوسُتھ یِمن MLA ین دیُتمُت، ییٚلہِ یِمو برونٛٹھ برونٛٹھ غدر کوٚر نا، بس وۄنۍ کیٛاہ کٔرٕتھ ژےٚ بے قدری اَسہِ؟ مےٚ چھُنہٕ تران فِکری، تو مالہٕ ٲسۍ ترٛاوان أسۍ، کھیش ٲسۍ وَلان، کینٛہہ تام ٲسۍ وَلان۔ آز ییٚلہِ MLA چھُ یِوان، زَن چھُ یِوان ژوٗر، زَن چھُکھ آسان روٚٹمُت غلط کران کران، تِتھ کٔنۍ یِوان تہٕ نیران، کانٛہہ فرقہ نہٕ کینٛہہ، تہٕ أسۍ لٔگۍ تاونَس۔ مےٚ چھُنہٕ تران فِکری، کانٛہہ عزتھا روٗد نہٕ۔ خۄدایا، خۄدایا، کۭژاہ۔ السلام علیکم۔ وعلیکم۔ ٹھیٖک پٲٹھۍ چھِوا؟ مےٚ حظ چھِ پٔرسٕنَل کٲم اَکھ وٕنکٮ۪ن ژےٚ نِش، ایمرجنسی۔ لوٚت کٔرۍ زِ۔ مےٚ چھِ، مطلب، چیٖز اَکھ چھُ مےٚ پھاٹناوُن چانہِ دٔسۍ۔ آے لگے بٔڑ کٲم، آے کرورن ہٕنٛز کٲم۔ اگر پھوٚٹ، بس۔ یِژھ کامہِ وَن ژٕ، یِژھ کامہِ وَن ژٕ۔ مےٚ کریٛاو ٲدۍ، مےٚ دوٚپ بہٕ یِمہٕ نہٕ ژےٚ نِش۔ ژےٚ چھا بم ضروٗرت؟ ہاں؟ بم؟ نہ، نہ۔ نو، پھاٹناونُے چھُ، وٕچھ اکھ چیٖز، تَتھ لگی نہٕ بم، بم کیٛاہ کرِ تَتھ؟ سُہ، تیٚلہِ کیٛاہ، تیٚلہِ کیٛاہ؟ مےٚ نہ چھُ تران فِکری۔ زومُت دۄد چھُ پھاٹناوُن، تَمہِ خٲطرٕ ما بنہِ پھٹہٕ کران؟ ہتا وۄتھ یا ترٛٹھ۔ کیٛازِ؟ ہتا مےٚ دوٚپ بال چھُ پھاٹناوُن، مےٚ دوٚپ خبر کیٛاہ چھُے پھٹھ۔ پھٹھ کر بہٕ یہِ نٮ۪برٕ کَنہِ مُشَس نِش۔ مےٚ چھِ زنان لایان دۄہَس ترٛیٚیہِ لَٹہِ چانہِ وجہ سۭتۍ۔ دَپ کیٛازِ؟ کیٛازِ؟ اَکھ خرچو مےٚ تِمَن دۄہَن ژےٚ پَتہٕ پَتہٕ تیٖل رۄپیَس 70,000۔ نہ، خرچووُتھ ہے، پوٚز، یہِ چھُ ییٚتٮ۪ن پوٚز آسہِ، تَتٮ۪ن گژھِ دول رَٹٕنۍ۔ سۄ چھِ دَپان، لوگنَکھ ہا نوکری، دِوان پامہٕ، دِوان پامہٕ۔ کیٛازِ؟ تَمہِ ساتہٕ وَنیٛاکھ ژےٚ بڑا چلا کر سٲنِس کِچنَس منٛز گۄڈٕنِچ نوکری آسی ژےٚ۔ سۄ ما آیہِ، ییٚمہِ دۄہ گۄڈٕنِچ نوکری یی، سۄ یی ژےٚ۔ نوکری تھۄکھ۔ ژےٚ ووٚنُتھ نا وعدٕ کوٚرُتھ سٲنِس کِچنَس منٛز، مےٚ ژَلہِ وۄنۍ پَنٕنۍ چھوکری تہِ اَمی، اَمی، اَمی۔ نہ، کینٛہہ نہ چھُنہٕ پَرواے، وَلہٕ خۄدا کَرِ سہل۔ کاکد کَتہِ چھُے؟ کاکد ژےٚ مےٚ دۄیہِ لَٹہِ دِژی۔ کاکد سوٗزِ فوٹو سٹیٹ۔ بہٕ سوزٕ نہٕ فوٹو سٹیٹ وولُے یوٚتھُے، ییٚمہِ ساتہٕ ژےٚ کاکد آسہِ نہٕ لَگان، تٔمِس آسہِ تَمی ساتہٕ وَنان۔ مےٚ اوس تُل نہ فوٹو سٹیٹ، بیٚیہِ سوٗزِ پَنٕنۍ فوٹو کاپی زٕ۔ وۄنۍ دِ تِمو رۄپیَس 4 لَچھو منٛز رۄپیہِ لَچھ کھنٛڈ مےٚ واپسٕے۔ مےٚ چھُنہٕ وۄنۍ نوکری تہِ ضوٚرَتھ۔ رۄپیہِ لَچھ چھا؟ اکاؤنٹ چھا چلان؟ نہ، چلان چھُم، سُہ تہِ دیُت مےٚ دۄیہِ لَٹہِ وٕنِس تام۔ یہِ ووٚنُتھ ژےٚ مےٚ ژورِ لَٹہِ آز تام۔ نیر پُشرا خۄدایَس، نیر شام تامَتھ وٕچھو کیٛاہ کَرِ اللہ تعالیٰ۔ نیر پُشرا ژٕ خۄدایَس۔ یہِ چھُ نٮ۪برٕ کَنہِ میون دوس اَکھ، وۄنۍ کَر تہٕ مہربٲنی، یہِ چھُ غریٖب پَہَن نہ۔ دوٚپُن أمِس ہٮ۪مہٕ ہا انٹرویو۔ وۄنۍ دِزِ أمِس تہِ انٹرویو، میٛانہِ لحاظہٕ مےٚ تھٲیزیو یہِ قدر، بہٕ نیرَے تیٚلہِ لَگہٕ۔ مےٚ نہ اوس نہٕ، ویسے اوسُس نہٕ بہٕ انٹرویو دِوان کینٛہہ، کیٛاہ دِمہٕ بہٕ یِمَن لۄنٛڈَن چپاڑَن انٹرویو وۄنۍ چانہِ موٗجوٗب؟ نہ، اَمہِ سۭتۍ گژھِ اِنسان وایرل، اَمہِ سۭتۍ دَپن MLA چھُ بوٚڑ بارٕ بٲرِش MLA۔ بہٕ کَرٕ نا اَتٮ۪ن کَتھ، تھاو نظر رَباڑِ، تھاو نظر رَباڑِ تہٕ 12 mm، 15 mm کَتھ چھُ وَنان۔ जुड़ चुके हैं हमारे साथ हमारे संवाददाता कभी कभी गुलाम नबी। कभी कभी साहब, हमें बताइए कि अभी जो रोड का ये मसला हो रहा है, सेब नहीं जा पा रहे हैं कश्मीरी लोगों के, तो क्या कहना चाहेंगे इसके बारे में आप? देखो जी, रोड तो गवर्नमेंट का है, روڈ ہے گورنمنٹ کا۔ ٹھیک۔ ہم پوچھ دیں گے کل وہ روڈ آن کرے۔ ابھی نہیں کرے گا، لیکن ہم شام تک دیں گا ان کو یہ ٹائم۔ یہ بتائیے، CM صاحب بھی یہی بول رہے ہیں کہ ہمارے ہاتھ میں نہیں ہے، آپ بھی بول رہے ہو کہ ہمارے ہاتھ میں نہیں ہے، پھر کس کے ہاتھ میں ہے؟ گورنمنٹ۔ آپ کیا ہو؟ MLA۔ MLA کیا ہوتا ہے؟ MLA ہوتے ہیں ایک پبلک کے، ہاں۔ ایک پبلک کے کام کے کرنے کے لیے ہی ہوتا ہے نا۔ مجھے لگتے ہیں یہ گورنمنٹ کے چال ہے۔ ہمارے ٹورزم بھی ختم کریں۔ کتنے ہمارے یہ ژوٗنٛٹھۍ ووٗنٛٹھۍ بھی خراب ہو گئے۔ ہاں۔ میرے خود کے 45 پیٹہِ پھنسے ہیں جموں میں۔ تو ابھی آپ کیا کہنا چاہوں گے، لوگوں کے کیا کہنا چاہوں گے؟ اس میں تو صبر رکھو، صبر، صبر کے پھل۔ آپ کو پھر کس لیے ووٹ دیا تھا؟ ابھی تک آپ سے کوئی کام نہیں ہو پا رہا ہے۔ لوگ بول رہے ہیں کیا، مطلب آپ سے کوئی کام نہیں ہو پا رہا ہے، کیا کر رہے ہو آپ؟ چلتا نہیں ہے نا، چلتا نہیں۔ میں بتائیں گا کشمیر کے لوگوں کے۔ اگر چلتا نہیں ہے پھر ریزائن کر دو، پھر چھوڑ دو کرسی۔ تنخواہ۔ تنخواہ کا مسئلہ ہے۔ تو ٹھیک ہے، ٹھیک ہے پھر۔ دیکھو، میں بتائیں گا کشمیر کے لوگوں کے، صبر کے پھل خراب ہو گئے جموں میں۔ ٹھیک۔ صبر کے پھل خراب ہو گئے۔ تو اب آپ کیا کہنا چاہو گے کشمیری لوگوں کو؟ یہی کہ صبر۔ صبر، صبر، صبر۔ جتنے ہو سکے اتنی صبر کرو۔ ہم نے بچپن سے ہی صبر کیا ہے بہت۔ اور کرو، اور کرو، جب تک مرے گا نہیں تب تک کرے گا نہیں۔ ٹھیک ہے۔ تب تک کریں گے۔ Thank you so much ہمارے ساتھ جڑنے کے لیے۔ شکریہ۔